پیارے بچو، السلام علیکم۔ آج کے ویڈیو میں ہم اسمِ ذات کی قسمیں پڑھیں گے۔ اسمِ ذات کی پانچ قسمیں ہیں۔ اسمِ ذاتس چھِ پانٛژھ قٕسم۔ یُس گۄڈنیُک قٕسم چھُ، اتھ چھِ ونان اسمِ ظرف، دوٚیِم چھُ اسمِ آلہ، ترٛیٚیِم چھُ اسمِ صوت، ژوٗرِم چھُ اسمِ تصغیٖر، پوٗنٛژِم چھُ اسمِ مکبر۔ تہٕ أزکِس ویڈیوس منٛز پرو أسۍ امیُک گۄڈنیُک قٕسم، اسمِ ظرف۔ اسمِ ظرف وہ اسم ہے جو کسی وقت یا جگہ کو ظاہر کرے۔ پیارے بچو، اسمِ ظرف گوٚو سُہ اسم یُس کُنہِ وقتس یا جایہِ آسہِ ظٲہِر کران۔ یا اسمِ ظرف وہ اسم ہوتا ہے جو جگہ یا وقت کے معنی دیتا ہے۔ اسمِ ظرف گوٚو سُہ اسم یُس جایہِ ہُنٛد یا وقتُک معنی آسہِ دِوان۔ وۄنۍ وٕچھو أسۍ مثال اسمِ ظرفٕچ: باغ، مسجد، اسکول، صبح، شام، آج، کل وغیرہ۔ اسمِ ظرف کی اقسام۔ وۄنۍ وٕچھو أسۍ اسمِ ظرفس کٔژ قٕسم چھِ۔ اسمِ ظرف کی دو اقسام ہیں۔ اسمِ ظرفس چھِ زٕ قٕسم۔ گۄڈنیُک چھُ اسمِ ظرفِ زمان، دوٚیِم چھُ اسمِ ظرفِ مکان۔ وۄنۍ پرو أسۍ گۄڈنیُک قٕسم، اسمِ ظرفِ زمان۔ اسمِ ظرفِ زمان وہ اسم ہوتا ہے جو کسی وقت، زمانے کو ظاہر کرے۔ اسمِ ظرفِ زمان گوٚو سُہ اسم یُس کُنہِ وقتس یا زمانس آسہِ ظٲہِر کران۔ یا ایسا اسم جو وقت یا زمانے کے معنی دے، اسمِ ظرف کہلاتا ہے۔ یا سُہ اسم یُس وقتُک یا زمانُک معنی آسہِ دِوان، تہٕ اتھ چھِ ونان اسمِ ظرفِ زمان۔ مثالیں وٕچھو أسۍ، اَمِچ مثال: سیکنڈ، منٹ، گھنٹہ، دن، رات، صبح، شام، دوپہر وغیرہ۔ یعنی یِم چھِ مثال اسمِ ظرفِ زمان چھِ۔ وٕچھو دوٚیِم قٕسم اَمیُک، اسمِ ظرفِ مکان۔ اسمِ ظرفِ مکان وہ اسم ہے جو جگہ یا مقام کے معنی دے۔ اسمِ ظرفِ مکان گوٚو سُہ اسم یُس کُنہِ جایہِ ہُنٛد یا کُنہِ مقامُک معنی آسہِ دِوان۔ یا وہ اسم جو کسی جگہ یا مقام کے لیے بولا جائے، اسے اسمِ ظرفِ مکان کہتے ہیں۔ یا سُہ اسم یُس کُنہِ جایہِ یا مقام خٲطرٕ آسہِ بولنہٕ یِوان، یا سُہ اسم یُس کُنہِ جایہِ یا کُنہِ مقام خٲطرٕ استعمال گژھان، تہٕ اتھ چھِ ونان اسمِ ظرفِ مکان۔ مثال چھِ مسجد، مشرق، میدان، منڈی، سکول، زمین، آسمان، مدرسہ وغیرہ۔ پیارے بچو، یُس ییٚمہِ پتہٕ ویڈیو، یعنی دوٚیمِس ویڈیوس منٛز پرو أسۍ اَمِکۍ بٲقی قٕسم۔